بسم اللہ الرحمن الرحیم۔ شیٚمہِ ٹاٹھیو بچو، اَسہِ پوٚر یہِ سبق آفژن ہُنٛد مُقابلہٕ، یہِ سپدوو اَسہِ۔ تۄہہِ آسہِ رٕتۍ پٲٹھۍ سمجھ آمُت، اَصٕل پٲٹھۍ فِکرِ توٚرمُت۔ وۄنۍ چھِ اَسہِ کینٛہہ سوالات تہٕ اَسہِ چھُ یِہُنٛد جواب لیکھُن۔ أسۍ لیکھو آز یِمن سوالن ہُنٛد جواب، تُہۍ تہِ بوٗزِو۔ گۄڈٕنیُک سوال چھُ، کینٛژن قۄدرٔتی آفژن ہُنٛد ناو لیکھِو۔ یِم نیچرل مُصیٖبت آسان چھِ، قۄدرٔتی آفژٕ آسان چھِ، اَسہِ چھُ تِہُنٛد ناو لیکھُن۔ یِتھ پٲٹھۍ اَسہِ ابتداہَس منٛزٕے پوٚر، اَمیُک جواب لیکھو أسۍ تی، ییٚمہِ طریٖقہٕ: بُنیُل، واوٕ طوٗفان، سہلاب یا شِنہٕ طوٗفان چھِ قۄدرٔتی آفژٕ۔ دوٚیِم سوال چھُ، اِنسان کم آفژ چھُ پانہٕ کران پٲدٕ؟ جواب، اِنسان چھُ جنگ کرنہٕ، بمبٲری کرنہٕ تہٕ دھماکہٕ کرنہٕ سۭتۍ آفژ پانہٕ پٲدٕ کران۔ ترٛیٚیِم سوال، وُترٕ بُنیُل کتھ سنس منٛز اوس آمُت؟ یِتھ پٲٹھۍ اَسہِ یَو کِتابہِ منٛز پوٚر، اَمیُک جواب چھُ، وُترٕ بُنیُل اوس 1885 عیٖسوی کِس سونتہٕ کالس منٛز شُمٲلی کٔشیٖرِ منٛز آمُت۔ ٹاٹھیو بچو، ژوٗرِم سوال چھُ، بُنیلٮ۪و سۭتۍ کیٛاہ کیٛاہ نۄقصان چھُ سپدان؟ جواب، بُنیلٮ۪و سۭتۍ چھُ مٲلی تہٕ جٲنی نۄقصان علاوٕ بٮ۪مارِ وۄتھان تہٕ ماحول آلوٗدٕ سپدان۔ پوٗنٛژِم سوال، آفژن ہُنٛد مُقابلہٕ کرنہٕ خٲطرٕ کیٛاہ پزِ اَسہِ کرُن؟ جواب، آفژن ہُنٛد مُقابلہٕ کرنہٕ خٲطرٕ پزِ اَسہِ ضٲبطہٕ بنٛد طریٖقہٕ راحت واتناونٕچ کٲم کرٕنۍ، سۭتی گژھِ ڈِزاسٹر منیجمنٹ محکمہٕ تہِ قٲیِم کرنہٕ یُن۔ ٹاٹھیو بچو، ٲسِن اجازت، پگاہ کرٕ بیٚیہِ مُلاقات۔ خدا حافظ۔